نبی فرماوان صلی اللہ علیہ وسلم، ییٚلہِ جماعت تیٚلہِ پتھ کُن درٛاو، اہن حظ سانہِ محبوب صلی اللہ علیہ وسلم دوٚپُن، بیٛاکھ جماعت وٕچھ مےٚ برونٛٹھ۔ اہن حظ دَپہِ نبی، کۄس جماعت؟ دوٚپُن، بیٚیہِ جماعت وٕچھ مےٚ لٔکٕر جمع کران۔ یہِ جماعت وٕچھ مےٚ لٔکٕر جمع کران، اورٕ یِوان تتھ لٔکرِ گنڈہانا کران، مگر وۄنۍ ہٮ۪وان تُلُن تہٕ مگر یِم نہٕ ہٮ۪کنٕے۔ یِم نہٕ ہٮ۪کنٕے۔ لٔکرِ بور آسان روومُت، مگر ہٮ۪وان تُلُن تہٕ تُلنٕے۔ یِمن چھُ رفتارٕے وۄنۍ یہِ تُلہٕ ہاو تہٕ مگر ہٮ۪کنٕے چھُنہٕ۔ مگر یہِ چھِ جمع کٔرِتھ، یہِ چھِنہٕ ہٮ۪کنٕے۔ مگر ہورٕ چھِ بیٚیہِ اَن جمع کران تہٕ یہِ چھِ أتی تھاوان۔ یہِ چھِ أتی تھاوان۔ آے جبریل علیہ الصلوۃ والسلام، مےٚ دیُت جواب، یِم کم لوٗکھ، یہِ کۄس جماعت؟ یِم نَے ہان ہٮ۪کنٕے تہٕ بیٚیہِ اَن کیٛازِ چھِ جمع کران؟ عرض کوٚرُن میانہِ محبوب علیہ الصلوۃ والسلام، یِم حظ چھِ چانہِ اُمتٕکۍ تِم لوٗکھ، یِمو دُنیاہَس منٛز لُکن ہٕنٛدۍ حق کھیٚیہِ۔ لُکن ہٕنٛدۍ حق کھیٚیہِ، سُہ ہان ٲسۍ نہٕ نکھٕ والان، مگر بیٚیہِ ہان ٲسۍ رٹان، بیٚیہِ ہان ٲسۍ ہڑپان، بیٚیہِ ہان ٲسۍ جمع کران۔ الحرص مفتاح الذل۔ کیٛازِ میٲنۍ نبیَن فرموو، لالچ چھِ ذلت کُن۔ یِم حظ ٲسۍ ہان تھاوان أتی، سُہ ہان ٲسۍ نکھٕ والان، لُکن حقوٗق ٲسِکھ واریاہ۔ مگر سُہ ہان ٲسۍ أتی تھاوان، بیٚیہِ ہان ٲسۍ تھاوان دِوان، مگر ہان ٲسۍ نکھٕ والان کینٛہہ، یا رسول اللہ۔ یہِ حظ چھے سۄے جماعت، یہِ حظ چھے سۄے جماعت میانہِ محبوب، یِمن حظ چھُ عذاب چالو توٚتامَتھ یوٚتامَتھ قیامتُک دۄہ تہِ برپا گژھِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُتھُے نہٕ کینٛہہ فرموو میٲنۍ تاجدارن حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بیٚیہِ ہنا بۄن درٛاے، اَتہِ وٕچھ مےٚ لۄکٕٹ مۄکٕٹ کنہِ ہنا اکھ، اَمہِ کنہِ منٛز آو جانوارا نیٖرِتھ۔ اَمہِ کنہِ منٛز آو جانوارا نیٖرِتھ، بوٚڑ جانوارا، مگر کٔنۍ چھِ لۄکٕٹ۔ کٔنۍ چھِ لۄکٕٹ، جانوار آو نیٖرِتھ۔ اہن میانہِ محبوب وۄنۍ دوٚپُن، یِہوٚے جانوار چھُ کوٗشِش کران بیٚیہِ اَتھ کنہِ منٛز گژھنَس، مگر وۄنۍ چھُنہٕ یہِ جانوار اَتھ کنہِ منٛز واتنٕے۔ اَمی کنہِ منٛز درٛاو، مگر وۄنۍ چھُنہٕ اور اَژنٕے۔ اہن حظ، ٹاٹھہِ نبی، یہِ کیٛاہ دٔلیٖل صلی اللہ علیہ وسلم؟ دوٚپُن، یہِ پرٛژھُن جبریل امیٖن علیہ الصلوۃ والسلام۔ دوٚپُن، اے جبریل علیہ الصلوۃ والسلام، یہِ کیٛاہ دٔلیٖل؟ اَمی کنہِ منٛزَے درٛاو، مگر یہِ ہٮ۪وان بیٚیہِ واپس اَژُن، یہِ نَے چھُنہٕ ہٮ۪کان اَژنٕے۔ جبریل امیٖنَن کوٚر معلوٗم، دوٚپُن، یا رسول اللہ، یِم حظ چھِ چانہِ اُمتٕکۍ تِم لوٗکھ، یِم دُنیاہَس منٛز بد کلٲمی ٲسۍ کران۔ کیٛاہ ٲسۍ کران؟ ؤنِو سٲری، کیٛاہ ٲسۍ کران؟ بد کلٲمی ٲسۍ، بد اخلٲقی ٲسۍ کران، لٮ۪کہٕ لٮ۪کہٕ ٲسۍ کران، سۄ کتھ ٲسۍ کران، ییٚمہِ سۭتۍ بیٚیہِ سُنٛد دُکھ واتان، تکلیٖف اوس بیٚیِس واتان، مگر پتہٕ اوس یہِ دٮ۪در ژھیوٚن دِوان، واے، مےٚ کیٛازِ کریٛاے یہِ کتھ؟ پتہٕ اوس ہٮ۪وان واپس یہِ کلام نیُن، مگر یہِ اوس آسان 10 نفرو بولمُت، یہِ اوس آسان ژورو نفرو بولمُت۔ توے اوس فرماوان میون تاجدار حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، ہو، ییٚلہِ صبح چھُ واتان، ییٚلہِ صبح چھُ پھۄلان، یہِ زبان، اللہ اکبر، یہِ زبان، اَمہِ زبان چھِ سٲری مُخٲطِب گژھان۔ یِم کَن تہِ چھِس مُخٲطِب گژھان، یِم اَتھٕ تہِ چھِس مُخٲطِب گژھان، یِم کھۄر تہِ چھِس مُخٲطِب گژھان، یہِ دِل تہِ چھُس مُخٲطِب گژھان۔ وَنان کیٛاہ چھِ؟ دَپان چھِس، اے زبان، ہوشیار روٗزِ، خبردار روٗزِ، یِنہٕ غلطی کَرَکھ ژٕ تہٕ مار پیش، یِنہٕ غلطی کَرَکھ ژٕ تہٕ دَزُن پیش۔ اے زبان، ژٕ چھَکھ کنٹرولس منٛز تہٕ سورُے وجوٗد چھُ کنٹرولس منٛز۔ اے زبان، اگر ژٕ بہتر روزکھ تہٕ سورُے وجوٗد چھُ بہتر۔ ییٚلہِ واز پران پران گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صدیق اکبر تہِ چھُ واز بوزان، باقٕے صحابہ تہِ واز بوزان۔ سٲری صحابہ درٛاے پانس پانس، صدیق اکبر رضی اللہ عنہ تہِ درٛاے پانس۔ مگر بھائی صدیق اکبرن چھِ کنہِ پھلۍ جورا تھٲومٕتۍ، یِمے چھِنہٕ بٔرمٕتۍ پننِس حالس منٛز۔ اے صدیق اکبر، یہِ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وجہ؟ دوٚپُن، یُس سا کانٛہہ نتہٕ کانٛہہ کتھ چھِ خرابٕے نیران۔ چھُنہ صلاح یِم کَنہِ پھٔلۍ بٔرِم ٲسَس۔ مےٚ دوٚپ، بہتر چھُ پنُن ٲس بنٛد تھاوُن، پنُن دہن بنٛد تھاوُن، کیازِ زبان روٗز سلامت تہٕ وجوٗد تہِ روٗد سلامت۔ زبان روٗز کنٹرولس منٛز تہٕ وجوٗد روٗد کنٹرولس منٛز۔ اگر زبان پھسلے، اگر زبان کانٛہہ کلامہ تیُتھ کوٚر، تُہۍ چھا مےٚ کُن سٲری؟ یہِ زبان کرِ غلطی، مگر وجوٗدس پیٚیہِ بار، وجوٗدس پیٚیہِ بار، وجوٗدس پیٚیہِ سورُے بار۔ لہذا زبان چھِ یعنی کنٹرولس منٛز، وجوٗد چھُ کنٹرول، یعنی پنُن یہِ جسم چھُ کنٹرولس منٛز۔ اوے اوس فرماوان میون تاجدار، فرمونس جبریل علیہ الصلوۃ والسلام، یہِ کیٛاہ؟ دوٚپُن، یِمے گٔے تِم لوٗکھ، یِم بد اخلٲقی ہٕنٛدۍ کلام ٲسۍ کران۔ یِم یعنی غلط کلام ٲسۍ کران، پتہٕ ٲسۍ کوٗشِش کران یہِ کلام واپس نِنُک، مگر پتہٕ ٲسۍ نہٕ ہٮ۪کان یہِ کلام واپس نِتھ کینٛہہ۔ اہن حظ میانہِ جبریل، بیٚیہِ کیٛاہ دٔلیٖل؟ طویل موضوع چھُ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، میون تاجدار فرماوان صلی اللہ علیہ وسلم دوٚپُن، فرماوان ییٚلہِ پکان پکان گٔے، اتہِ وُچھُن بوٚڑ بار بیٛاکھ جماعتھا، مگر یِمن جماعت، یِمن قوم والٮ۪ن، یِمن لُکن وُچھُن یِم یَڈ نٮ۪بر درٛامٕژ۔ کیٛاہ درٛامژٕ؟ ؤنِو سٲری، کیٛاہ درٛامژٕ؟ اے میانیو جوانو، گۄناہ نِش یِیِو باز۔ تیٚلہِ چھُ شوٗب کرنہٕ ثواب، ییٚلہِ اِنسان گۄناہو نِش باز یی۔ کیٛاہ یی؟ ؤنِو سٲری، کیٛاہ یی؟ ییٚلہِ یہِ گۄناہو نِش توبہٕ کرِ، تیٚلہِ آو رُت معراج نبیَس پوزنَس تہِ شوٗب۔ ییٚلہِ یہِ گۄناہ نِش توبہٕ کرِ، تیٚلہِ آو رُت أمۍ سٕنٛدِ شبَس منٛز یِنَس شوٗب۔ میون تاجدار فرماوان صلی اللہ علیہ وسلم، اے جبریل، یِم کم حظ لوٗکھ، یِمن ہے یَڈ نٮ۪بر درٛامٕژ، یِہِنٛدۍ شِکم ہے نٮ۪بر درٛٲمٕتۍ، یِم ہے تھوٚد وۄتھان تہٕ بیٚیہِ یِوان پتھر لاینہٕ۔ دوٚپُن، میانہِ محبوب، یِم حظ گٔے چانہِ اُمتٕکۍ تِم لوٗکھ، یِم دُنیاہَس منٛز تھپہٕ ٲسۍ دِوان۔ نہ تھپہٕ کتھ ٲسۍ دِوان؟ دوٚپُن، یِم حظ گٔے رُشوت خور یا رسول اللہ، یِم حظ گٔے سوٗد خور یا رسول اللہ، یِمو حظ چھُ سوٗد بوٚرمُت، حرام بوٚرمُت پننٮ۪ن یَڈن۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، یِمو نہ حظ چھُنہٕ حلال غذا بوٚرمُت پننٮ۪ن یَڈن منٛز کینٛہہ۔ یہِ حظ چھُ یِمن سوٗد حرام بوٚرمُت پننٮ۪ن یَڈن منٛز یا رسول اللہ۔ یہِ حظ چھُ یِمن عذاب۔ یِم چھِ تھوٚد ہٮ۪کان، تھوٚد وۄتھان، مگر کھڑا چھِنہٕ ہٮ۪کان روٗزِتھٕے۔ کیٛازِ؟ یِمو چھُ دُنیاہَس منٛز سوٗد خٲری کٔرمٕژ یا رسول اللہ۔ یِمو چھِ یِہوٚے لُٹیا کٔرمٕژ دُنیاہَس منٛز۔ یِمو چھِ یِہوٚے دبدبہ دُنیاہَس منٛز کٔرمٕژ، رُشوت خوریا، سوٗد خوریا۔ یِمو حظ چھُ پنُن وجوٗد پولمُت بس حرامس پٮ۪ٹھ۔ یتھ تاجدارن فرمو، لا يدخل الجنة إلا بالغذي الحرام۔ میٲنۍ تاجدارن فرمو صلی اللہ علیہ وسلم، فرمو، میانیو صحابو، تتھ جسمس حظ چھُ جنتٕچ خوشبوے تہِ حرام، یُس حرام پراپرٹی، حرام دولت، حرام کھٮ۪ن چٮ۪نس پٮ۪ٹھ پلراونہٕ آو۔ تُہۍ چھا مےٚ کُن سٲری لگان؟ اہن حظ۔ کتھ لگہِ بٔلۍ، مگر میٖٹھ چھِ کتھ۔ کیٛاہ چھِ؟ یہِ چھِ کتھ۔ یہِ لگہِ بُتھِ بکار۔ کیٛاہ چھِ؟ بات کرنے سے پہلے ہاتھ کو دھو لو۔ اوے ووٚن ربِ کائناتن قرآن، یا ایھا الذین آمنوا، تُہۍ چھا توجہ؟ اہن حظ۔ یہِ سٲری یا رسول اللہ۔ یا رسول اللہ۔ یا ایھا الذین آمنوا، اے ایمان والے، ولا تموتن الا وانتم مسلمون۔ مہ مٔرِو توٚتام۔ مہ مٔرِو توٚتام۔ اہن حظ، دوٚپ مرُن چھُ، یہِ کیٛازِ چھُکھ دَپان مہ مٔرِو؟ ولا تموتن، دوٚپُن مہ مٔرِو۔ مارُن وول سُے، مگر دَپان مہ مٔرِو۔ الا وانتم مسلمون۔ توٚتام مہ مٔرۍزیو، یوٚتام نہٕ پٔزۍ مُسلمان ٲسِو۔ کیٛاہ؟ پٔزۍ مُسلمان۔ وٕنکٮ۪ن چھُ نٮ۪ماز پتہٕ تہِ پران سُے تہٕ مگر تھپہٕ تہِ دِوان سُے۔ کٔرِو معٲفی، خبر بوٗز چھا؟ وٕنکٮ۪س چھُ نٮ۪ماز تہِ پران سُے، حج تہِ کران میٲنۍ پٲٹھۍ سُے، عمرہ کرن وول تہِ سُے، پٔتمِس صفس کھسن وول تہِ سُے، اللہ اللہ الا ماشاء اللہ کانٛہہ بٔچِتھ تہجد گزار تہِ سُے۔ واے، تیٚلہِ کیٛازِ کٲنٛسہِ دَپان نٮ۪ماز کیٛازِ چھُنہٕ یِوان؟ دَپان، نہ حظ، کوٚت یِم نٮ۪ماز؟ بُتھمِس صفس یُس آسان چھُ، یہِ چھَس بَے سُہ کَم کرتوٗت کران۔ واے میانہِ جوانا، میانہِ بُزرگا، چانیو نٮ۪مازو سۭتۍ چھُنہٕ دیٖنَس کانٛہہ فٲیدٕ واتان، بلکہِ چانیو نٮ۪مازو سۭتۍ چھُ یَتھ دیٖنَس نۄقصان واتان۔ مےٚ دِژ معٲفی، ییٚلہِ گۄڈٕ مےٚ کَتھ لَگہِ۔ کیٛازِ میٲنۍ پروردگارِ کائناتن فرموو، نٮ۪مازا گٔے سۄ نٮ۪ماز، نماز گٔے سۄ نماز یۄس بُرٲیو نِش رُکایہِ، عرضہٕ نِش رُکایہِ، حسدٕ نِش رُکایہِ، یعنی غیبتہٕ نِش رُکایہِ، فتنہٕ فسادو نِش رُکایہِ، چُغل خوری نِش رُکایہِ، رُشوت خوری نِش رُکایہِ، ژوٗر کھٮ۪نہٕ نِش رُکایہِ۔ کیازِ فرموو میٲنۍ تاجدارن صلی اللہ علیہ وسلمن، دوٚپُن، الفتنة أكبر من القتل۔ ییٚمۍ فتنہٕ تُل تہٕ قتل کھۄتہٕ کوٚرُن بوٚڑ گۄناہ۔ الغيبة أشد من الزنا۔ دوٚپُن، ہو، ییٚمۍ کٲنٛسہِ ہُنٛد غیبت کٔر، زنا کھۄتہٕ کوٚرُن بوٚڑ گۄناہ۔ ہاں، زنا کھۄتہٕ کوٚرُن بوٚڑ گۄناہ۔ اے میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھۍ عزیزا، یہِ تہِ فرموو میٲنۍ ٹاٹھۍ نبیَن، دوٚپُن، لعنة الله على الكاذبين، الكذابون أمتي۔ مگر نماز پرن وول تہِ یِہوٚے، اَپُز ونن وول تہِ یِہوٚے۔ تُہۍ چھا کتھ فِکرِ تران؟ اہن حظ۔ ہاں؟ حج کرن وول تہِ یِہوٚے، مگر اَپُز تہِ ونان یِہوٚے۔ تہجد تہِ پران یِہوٚے، مگر حرامس تپرن وول تہِ یِہوٚے۔ مگر میون تاجدار فرماوان صلی اللہ علیہ وسلم، اللہ اکبر، اللہ اکبر۔ دوٚپُن، میانہِ محبوب صلی اللہ علیہ وسلم، یہِ حظ چھِ سۄے جماعت، یِم دُنیاہَس منٛز یعنی لُکُن حق ٲسۍ کھٮ۪وان، اللہ اکبر، حرام ٲسۍ یعنی پننِس نفسس دِوان۔ لہذا میانیو جوانو، یُس نبی سُنٛد آسہِ، یُس نبی سُنٛد وفادار آسہِ صلی اللہ علیہ وسلم، یُس اکھ سودا کرِ جناب محمد رسول اللہ، سُہ آسہِ تیُتھُے، اللہ اکبر، تٔمِس آسن کردار تِتھی، یِتھۍ ٲسۍ حضرت سیدنا صدیق اکبر رضی اللہ عنہ۔ تٔمِس آسن کردار تِتھی، یِتھۍ ٲسۍ حضرت علی المرتضیٰ کرم اللہ وجہہ تعالیٰ۔ صحابہ چھِ بِہِتھ میانیو جوانو، یِمن منٛز چھُ یارِ غار صدیق اکبر رضی اللہ عنہ، یِمن منٛز چھُ یارِ غار حضرت علی، یِمن منٛز چھُ یار حضرت علی رضی اللہ تعالیٰ عنہ۔ اَتہِ چھُ ابو بکر صدیق وٕچھان حضرت علی رضی اللہ عنہس، اَتہِ ترٛووُن آستانہ۔ حضرت علی کرم اللہ وجہہ تعالیٰ فرماوان، اے ابو بکر، اَسُن کیازِ ترٛووُتھ؟ نا وٕچھان ہے میٲنِس رویس چھُ اَسُن کیازِ آوٕے، تبسم کیازِ کوٚرُتھ؟ دوٚپُن، اے علی رضی اللہ تعالیٰ عنہ، مےٚ کیٛاہ با پیوٚو نبی صٲبُن اکھ کلام یاد؟ نا یاد کیٛاہ پیوٚوُے؟ دوٚپُن، فرماوان تاجدارن صلی اللہ علیہ وسلمن، دوٚپُن، او میانیو صحابو، جنتہٕ کِس دروازس ہا گژھِ سُے دٲخل۔ ہاں، جنتہٕ کِس دروازس گژھِ سُے دٲخل، ییٚمِس حضرت علی المرتضیٰ ٹکٹ دی۔ ہاں، ییٚمِس حضرت علی المرتضیٰ ٹکٹ دی۔ اہن حظ، علی، اے ابو بکر، وۄنۍ کیٛاہ چھُ گژھان؟ دوٚپُن، خۄش چھُس۔ توے علی رضی اللہ عنہ ییٚمِس ٹکٹ دی، سُے گژھِ جنتس۔ حضرت علی کرم اللہ وجہہ تعالیٰ زور وٕچھان، یِمو تہِ ترٛٲوٕس آستانہ۔ فرمووُس، اے ابو بکر، اے علی رضی اللہ عنہ، ژٕ کیٛازِ آسان؟ دوٚپُن، اے ابو بکر، مےٚ کیٛاہ پیٚیہِ کتھا یاد؟ تاجدارن فرموو، اے علی رضی اللہ تعالیٰ عنہ، ژٕ دِ جنتٕچ ٹکٹ تٔمِسٕے، ییٚمۍ سٕنٛدِس دِلس منٛز صدیق اکبر سُنٛد محبت آسہِ۔ اللہ۔ ژٕ دِ جنتٕچ ٹکٹ تٔمِسٕے، ییٚمِس صدیق اکبر محبت آسہِ۔ مگر صدیق اکبر اوس پٔزۍ وفادار جناب محمد رسول اللہ۔ حضرت علی رضی اللہ عنہ، یہِ اوس پٔزۍ وفادار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو سورُے حوالہٕ کوٚرمُت، مال جان جناب رسول اکرم علیہ الصلوۃ والسلام۔ کردار تہِ ٲسِکھ رٕتۍ، وۄتھُن بِہُن تہِ اوس رُت، افعال تہِ ٲسۍ رٕتۍ، کلام تہِ ٲسۍ رٕتۍ، وۄتھُن بِہُن تہِ اوس رُت۔ اللہ اکبر۔ تیٚلی کٔرۍ یِم قبوٗل جناب محمد رسول اللہ، تیٚلی کٔرۍ قبوٗل ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ لہذا میانیو جوانو، اوے فرماوان میون تاجدار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، بیٛاکھ جماعت وٕچھُم، مگر یِہِنٛدٮ۪ن یِمن روین کُن ییٚلہِ نظر پیٚیَم، یِہِنٛدٮ۪ن یِمن وُٹھن کُن ییٚلہِ نظر پیٚیَم، یِہِنٛدۍ وُٹھ وٕچھِم ییٖتیٛاہ بٔڑۍ گٔمٕتۍ، مگر یِم وٕچھِم اوٗنٹہٕ سٕنٛزِ شکلہِ منٛز۔ استغفر اللہ۔ کتھ شکلہِ منٛز؟ تیٚلہِ ؤنِو سٲری، کتھ منٛز؟ اوٗنٹہٕ سٕنٛز شکلہِ منٛز وٕچھِم یِہِنٛدۍ وُٹھ برابر۔ دوٚپمَس، "اے جبریٖل، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟" یُتُے نہٕ کینٛہہ، دوٚپُن نبی پاک علیہ الصلوۃ والسلامن، دوٚپُن، یِم ہا وٕچھِم نار ژاپان، جہنمُک نار ژاپان۔ مگر یِمے جہنمُک نار ژاپنہٕ پتہٕ یِہنٛدیو شرمگاہو کِنۍ نٮ۪بر نیران۔ آ، یِہوٚے شرمگاہو کِنۍ۔ اے جبریٖل، مےٚ وَن تہٕ یہِ کۄس جماعت؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یا چھے سۄے جماعت میانہِ محبوب، یِمو چھِ دُنیاہس منٛز یتیٖمن ہُنٛد مال ظُلمن کھیوٚمُت، یا رسول اللہ۔ وۄنۍ دیٖتو مےٚ جواب، کۭتیاہ یتیٖم چھِ تِم دُنیاہس منٛز یِمن ظُلم کرنہٕ یِوان، یِمن مال ہڑپنہٕ یِوان، یِمن متعلق فرمایو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، یتیٖمن کٔرۍزیو قدر، یتیٖمن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ ٲسۍزیو اتھٕ تھاوان، ییٖتیٛاہ مسوال اتھن تل ییٖنو، أکِس أکِس والس لیکھوٕ اکھ اکھ نیکی ذاتِ پاکہِ حضرت اللہ۔ یُتُے نہٕ کینٛہہ میانیو جوانو، کائناتُک تاجدار کم کم واقعات بیان کران، معراج پتہٕ یِنہٕ فرمونکھ میانیو صحابو، بیٛاکھ قوما وٕچھ مےٚ، یِمن اوس یِوان شانن زِندَے ماز تُلنہٕ۔ مےٚ کوٚر عرض جبریل امین علیہ الصلوۃ والسلام، جبریل، یِم کم حض لوٗکھ؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ چانہِ اُمتٕکۍ تِم لوٗکھ، یِم حض گٔے چُغل خور، یِم حض گٔے منافق، یِم حض گٔے تِم، یِم دُنیاہس منٛز فتنہٕ فساد تُلان ٲسۍ، چُغل خوری کران ٲسۍ۔ توے چھُ یِوان یِم زِندَے ماز تھوٚد تُلنہٕ، یا رسول اللہ۔ تُہۍ چھا توجہ مےٚ کُن؟ ژیر ما گوٚو؟ ؤنِو سٲری، صلی اللہ علیک یا رسول اللہ۔ چھُس گناہگار یا رسول اللہ، بوز دل زار یا رسول اللہ، اللہ صلی اللہ علیک یا رسول اللہ۔ انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، یا مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام واتنوو تشریف جناب محمد رسول اللہ۔ یِم واقعات بیان کٔرۍ نبی پاک علیہ الصلوۃ والسلام، یِم گٔے مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام۔ انس بن مالک رضی اللہ عنہ کوٚر بیان، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، حتیٰ اتیت بیت المقدس، ییٚلہِ مسجد اقصیٰ نزدیٖک ووت، کائناتُک تاجدار حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فربطه بالحلقة التي تربط بها الأنبياء۔ نبی پاک علیہ الصلوۃ والسلام ووٚن، براق آو مسجد اقصیٰ نٮ۪برٕ کنہِ تٔتھۍ جایہِ گنٛڈنہٕ، ییٚتٮ۪ن باقی پیغمبرن ہٕنٛز سوارِ گنٛڈنہٕ آسان چھِ۔ تُہۍ چھا توجہ مےٚ کُن؟ یِمن جاین پیغمبرن ہٕنٛز سوارِ گنٛڈنہٕ یِوان آسہٕ، اتھ مسجد اقصیٰ قریب۔ أتھۍ جایہِ آو نبی پاک علیہ الصلوۃ والسلامن ہُنٛد براق گنٛڈنہٕ، بنٛد کرنہٕ۔ یُتُے نہٕ کینٛہہ، فرمووُکھ، لما أتيناها إلى بيت المقدس۔ ییٚلہِ بیت المقدسس قریب ووت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قال جبريل، اَتہِ دیُت آرڈر جبریل امین علیہ الصلوۃ والسلامس، اے جبریل علیہ الصلوۃ والسلام، سون یہِ براق کٔرِوُن بنٛد۔ سون یہِ براق کٔرِہُن، سون یہِ براق کٔرِہُن بنٛد۔ أمِس چھِ حض نٲلۍ لاگٕنۍ نٲلۍ۔ اَتی آو براق بنٛد کرنہٕ، اَتی آو براق بنٛد کرنہٕ، براق آو گنٛڈنہٕ۔ نبی صٲب یہِ سوٲرۍ آیہِ بنٛد کرنہٕ۔ اَمہِ پتہٕ فرمووُکھ، دخلت مسجدا، یا مسجد اقصیٰ منٛز دٲخل گوٚو جناب محمد رسول اللہ۔ اَمہِ پتہٕ فرمووُکھ، فعرفته نبيي۔ ییٚلہِ أسۍ اندر ژاے مسجد اقصیٰ منٛز، اَسہِ پرٛزنٲوۍ سٲری پیغمبر۔ نبی فرماوان علیہ الصلوۃ والسلام، ییٚلہِ أسۍ مسجد اقصیٰ منٛز تشریف نیوٗ، یِم تہِ جلوٕ گر پیغمبر ٲسۍ، یِم پرٛزنٲوۍ سٲری جناب محمد رسول اللہ۔ اَمہِ پتہٕ پوٚرُکھ ما بینا قائمون۔ واریاہ یِم پیغمبر وٕچھ اَسہِ تِم، یِم وٕچھ اَسہِ قیامس منٛز کھڑا، والراکعین۔ واریاہ پیغمبر وٕچھ اَسہِ تِم، یِم وٕچھ اَسہِ اَمہِ ساتہٕ رکوعس منٛز، والساجدین۔ واریاہ پیغمبر وٕچھ اَسہِ تِم مسجد اقصیٰ منٛز، یِم وٕچھ اَسہِ سجدس منٛز۔ ثم اذن مؤذن۔ مگر اَمہِ پتہٕ آو آرڈر دِنہٕ مؤذنس، اے مؤذن، ژٕ دِ آذان۔ اے میانہِ محبوب، آذان دِنہٕ وول کُس؟ دوٚپُن، آذان دِنہٕ وول گوٚو سید الملکوت حضرت جبریل امین علیہ الصلوۃ والسلام۔ أمۍ دِژ آذان، مگر فاقیموا الصلاۃ، اَتی گٔے نماز پرنٕچ تیٲری۔ فقمنا صفوفا، ییٚلہِ ساروٕے پیغمبرن نماز پرنٕچ تیٲری کٔر، اَمہِ پتہٕ آیہِ صف مکمل کرنہٕ۔ ننتظر یومنا، وۄنۍ چھِ پرٛاران اما امام کُس بناوون۔ وۄنۍ چھِ پرٛاران امام کُس بناوون۔ سٲری پرٛاران، ہُہ بناوون امام، یہِ بناوون امام۔ مگر جبریل امین علیہ الصلوۃ والسلام، فاخذ بیدی جبریل، جبریل امین آے برونٛٹھ، یِمو تُل تھپھ، یعنی دست مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فقد منی فصلیت بہم۔ مصلیٰ پٮ۪ٹھ گٔے جلوٕ گر جناب محمد رسول اللہ، امام بنے محمد رسول اللہ، نماز پرنوو رسول کریم علیہ الصلوۃ والسلام۔ باقی یِم پیغمبر ٲسۍ، یِم ٲسۍ سٲری مقتدی بٔنِتھ، مگر امام اوس میون ٹوٹھ نبی، مؤذن اوس سید الملکوت حضرت جبریل امین علیہ الصلوۃ والسلام۔ یا نماز پرناوان پرناوان گٔے، نماز اختتام گٔے، سٲری پیغمبر چھِ جمع، سٲری چھِ حمد کران تس پروردگارس، پننہِ پننہِ آیہِ تعریف کران تس پروردگارس۔ ابراہیم خلیل اللہ پننہِ آیہِ تعریف کران خدایس، آدم علیہ الصلوۃ والسلام تعریف کران تٔمِس خدایس۔ لاسٹس ووت میون کائناتُک نبی، فرمونکھ، اے پیغمبرو، تۄہہِ ہا کوٚروٕ خداے سُنٛد حمد بیان، تۄہہِ ہا کٔرِو خداے سٕنٛز تعریف بیان۔ بہٕ اوسُس بوزان، وۄنۍ بوٗزِو تُہۍ تہٕ بہٕ کرٕ تعریف پروردگار، وۄنۍ بوٗزِو تُہۍ تہٕ بہٕ کرٕ حمد خداے سُنٛد۔ اللہ اکبر۔ ؤنِو حض یا رسول اللہ۔ دوٚپُن، بہٕ گوس سُے نبی، حضرت محمد رسول اللہ، انا رحمت للعالمین۔ بہٕ بنووُس خدایَن رحمت للعالمین۔ اول تہِ ووٚننس بہٕ میانیو خداے سٕنٛدیو پیغمبرو، شروعات تہِ کٔرٕن میانے سۭتۍ، اختتام تہِ کوٚرُن میانے سۭتۍ، نبی سٕنٛدِ نوٗرٕ سۭتۍ کٔرٕن شروع، اختتامس تہِ ووٚنُن لاسٹس جناب محمد رسول اللہ۔ سٲری اولو العزم پیغمبر چھِ مسجد اقصیٰ ہس منٛز جلوٕ گر۔ اللہ اکبر۔ امام چھُ حضرت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ لہذا میانیو جوانو، بزرگ کتھ، میانیو عزیزو، بزرگو، میون تاجدار چھُ نماز پرناوان۔ اللہ اکبر۔ بیٚیہِ گٔے براق سوار یِمن سارنٕے پیغمبرس سۭتۍ کلام کرنہٕ پتہٕ۔ اللہ اکبر۔ یِم پیغمبر سٲری انتقال کٔرِتھ ٲسۍ درٛٲمٕتۍ دُنیا منٛز، آز چھِ تِم پیغمبر تہِ مسجد اقصیٰ منٛز نماز پرنہٕ خٲطرٕ آمٕتۍ۔ کوٚت آمٕتۍ؟ آز چھِ تِم پیغمبر تہِ مسجد اقصیٰ منٛز نماز پرنہٕ خٲطرٕ آمٕتۍ۔ مےٚ دوٚپ، اما پروردگارا، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، یِم پیغمبر چھِ ظٲہِر دُنیا ترٛاوان، مگر یِم چھِ سٲری پننٮ۪ن پننٮ۪ن قبرِ مُبارکن منٛز حیات۔ کیٛاہ چھِ؟ ؤنِو سٲری، کیٛاہ چھِ؟ یوٚتَن پروردگارِ کائنات یژھِ توٚتَن سوزان، یوٚتَن پروردگارِ کائنات یژھِ توٚتَن چھِ یِم پیغمبر تشریف نِوان۔ پروردگارِ کائناتن یوٚژھ، یِہنٛدِ وسطہٕ سۭتۍ آیہِ یِم اولو العزم پیغمبر سٲری مسجد اقصیٰ منٛز گٔے جمع تہٕ نماز ادا کٔرٕکھ۔ لیکن میون تاجدار فرماوان صلی اللہ علیہ وسلم، ییٚلہِ مسجد اقصیٰ منٛز نماز گٔے، ثم عرج بی۔ اہن حظ، سانہِ محبوبن پتہٕ۔ فرمووُکھ، امہِ پتہٕ لوگ اسہِ آسمانِ اولس کُن سفر کرُن، امہِ پتہٕ لوگ اسہِ وۄنۍ معراجُک سفر کرُن، امہِ پتہٕ لوگ اسہِ وۄنۍ برونٛٹھ کُن سفر کرُن، امہِ پتہٕ درٛاے وۄنۍ جبریٖل امیٖن، امہِ پتہٕ درٛاے وۄنۍ جناب محمد رسول اللہ علیہ الصلوۃ والسلام، امہِ پتہٕ درٛاے وۄنۍ جناب حضرت یعنی براق یۄس یِہٕنٛز سوٲرۍ۔ اتی لوگُن آسمانن کُن سفر کرُن۔ نبی پاکو فرمو، ثم عرج بی، ییٚلہِ آسمانن کُن سفر لوگ کرُن، جناب رسول اکرم صلی اللہ علیہ وسلم، مگر میون ٹوٹھ نبی فرماوان، حدیث مبارک، فعرج الی سماء فلما جئت الی السماء الدنیا۔ ییٚلہِ أسۍ آسمان اولس قریب وٲتۍ، قال جبریل، جبریل امین علیہ الصلوۃ والسلام دیُت آسمان اول کِس دروازس دستک، اورٕ آیس آواز، لخازن السماء، قال من هذا؟ اے دستک دِنہٕ والیا، کم حظ چھُو؟ دوٚپُن، هذا جبریل، بہٕ حظ چھُس جبریل امین علیہ الصلوۃ والسلام۔ ہے، سۭتۍ کُس چھُے؟ دوٚپُن، سۭتۍ چھُم جناب محمد رسول اللہ۔ سۭتۍ چھُم کائناتُک تاجدار۔ اورٕ آیس واپس آواز، قال فلما فتح لنا السماء الدنيا، آسمان اولُک دروازٕ گوٚو یلہٕ، اندر ژاے ریان دروازٕ اندر ییٚلہِ دٲخل گٔے، اتی دیُتُکھ اندر آلو، قیل مرحبا یا رسول اللہ، اے سانہِ محبوب، اے سانہِ محبوب، مرحبا بنیو، یوٚت واتنس، یوٚت تشریف اننس۔ اللہ اکبر میانیو جوانو، نبی صٲب فرماوان، اے جبریل، مےٚ وَن تہٕ یہِ کُس؟ اے جبریل، مےٚ وَن تہٕ یہِ کُس؟ عرض کوٚرُن میانہِ محبوب، یہِ حظ گوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمۍ تۄہہِ مبارک بٲدی دِژنو، welcome کوٚرنو، یہِ گوٚو حضرت آدم علیہ الصلوۃ والسلام۔ دوٚپُن، أمِس ہے دٔچھِنۍ تہِ لوٗکھ، کھووٕرۍ تہِ لوٗکھ، مگر دٔچھُن کُن چھُ نظر دِوان، تس نادان تراوان، کھووُر کُن نظر دِوان، تورٕ چھَس وَدان کرٛٮ۪کہٕ نیٖرِتھ ژَلان۔ عرض کوٚرُن میانہِ محبوب، یِم حظ چھِ سٲری اولادِ آدمن ہٕنٛدۍ روٗح جمع۔ نہ، یِم کیٛازِ، دٔلیٖل کیٛاہ؟ دٔچھنہٕ کَنہٕ کَم تہٕ کھووُرِ کَنہٕ کَم؟ دوٚپُن، دٔچھنہٕ کَنہٕ حظ چھُ یعنی نیکوکارن ہٕنٛدۍ روٗح، کھووُرِ کَنہٕ حظ چھِ بدکارن ہٕنٛدۍ روٗح جمع کرنہٕ آمٕتۍ، یا رسول اللہ۔ لہذا میانیو جوانو، اول آسمانس پٮ۪ٹھ آدم علیہ الصلوۃ والسلام، یِتھے پٲٹھۍ ستن آسمانن پٮ۪ٹھ ستھ پیغمبر مبارک بٲدی دِوان جناب محمد رسول اللہ۔ مختلف پیغمبرس سۭتۍ ملاقات گوٚو، سٲری پیغمبر چھِ یعنی مبارک بٲدی دِوان کائنات کِس تاجدارس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مبارک بٲدی دِوان دِوان ییٚلہِ گٔے، فرموو نبی اکرم علیہ الصلوۃ والسلام، ییٚلہِ لاسٹ ٲخری آسمانس تہِ وٲتۍ، یہِ آسمان ترٛاونہٕ پتہٕ وٲتۍ عند سدرۃ المنتہیٰ۔